اکھ کوٗر وَدٕنۍ حقیٖقتَن یہِ اوس. مےٚ چھُنہٕ باسان یِم ویٖڈیو وٕچھمٕتۍ آسَن تِمَن آسہِ راتَس آرام کہِ اَکھ کوٗر تِتھ کٔنۍ وَدٕنۍ, پَتہٕ سُہ بیان کَرُن, پَتہٕ وَنُن مےٚ وَنیو بابہٕ سٕنٛدِس قٲتِلَس ژےٚ کیٛازِ مورتھَن بابا, سُہ اوس نہٕ تورٕ اَصٕل. اَکھ باضمیٖر اَکھ زِندٕ دِل اِنسان ہیٚکہِ نہٕ یہِ فریاد دی کوٗر مےٚ مورُکھ بابہٕ, بےٚ گوٚو احتِجاج کَرنَس تہٕ جیلَس منٛز بَنہِ. یہِ چھَنہٕ مَن گَڑک کہانی کینٛہہ. یُس یِم نَفرَن ہِنٛز لاشہِ واپَس دِژٕکھ, یہِ چھِ اَمِچ مۄہر کہِ یہِ اوس غلط, یہِ وَنان اوس سُہ صحیح. اگر ہُتھ کٔنۍ شاید تۄہہِ پیٚیہِ نَسا یِمَن دِژٕکھ نہٕ ظٲہِر کِنۍ پونٛسہٕ کیٚنٛہہ, نہ یِمو واتنٲے واپَس گوٚو اَہن سا غلط گوٚو. مگر أمِس کورِ روزِ نہٕ ہمیشہِ ذہنَس منٛز. تِم لفظ پیٚوان یاد گژھان چھُ دِل دَزان. مےٚ اوس بابَس لٲگِتھ جیکٹ, بیٚیہِ ٲسٕس لٲگِتھ بٔنیان. ییٚمہِ ساتہٕ مےٚ لاش تٔمۍ سٕنٛز وٕچھ تٔمِس ٲس نہٕ لٲگِتھ تِم کیٚنٛہہ, گوٚو أمِس ٲسوٕ تِم تہِ کٔڑمٕتۍ. مےٚ چھُنہٕ باسان اَمہِ کھۄتہٕ أسۍ چھِ کربلاہَس وَدان أتھۍ پٮ۪ٹھ. مےٚ چھِ تَتہِ یِمَے چیٖز پھِران, ظُلم گوٚو ظُلم گوٚو ظُلم. أمِس کورِ کُس جواب دِمو؟ پوٗرٕ اِنسٲنیت کیٛاہ جواب دِیہِ أمِس ییٚمہِ ساتہٕ یہِ اِنسٲنیتَس پرٛژھِ مےٚ مورُکھ مول مےٚ گۄناہ, پَتہ کھولُکھ میٖڈیاہَس یہِ اوس تیُتھ گۄناہگار یہِ نہٕ أمۍ کوٚرمُت اوس. سُہ اَرداہ رٮ۪تَن ہُنٛد بَچہِ تٔمِس کیٛاہ وَنان سُہ؟ تِم کورٮ۪ن کیٛاہ وَنان؟ تِم گٔے نہ بِچار, تِمَن روو نہ سورُے. تِمَن کۄس ڈیموکرٛیسی یی تِمَن وَننہٕ, کُس ترقی یی تِمَن وَننہٕ, کۄس تھیوری یی تِمَن وَننہٕ ییٚمہِ سۭتۍ تِمَن تَتھ دٔدۍمٕتِس دِلَس شہجار میلہِ؟ روتلہِ دِتِہَکھ تِم لاش, دوٚپہَکھ نہ یہِ گوٚو کَمٕے کیٚنٛہہ نَفر سَمجھ, کٔرِو دَفَن. دِل چھُم یَژھان أمِس کورِ وَنُن پوٚس خۄدا دِنے صبر, کیٛازِ ژےٚ روزی وۄنۍ ہمیشہٕ ییٖتِس کالَس ژٕ زِندٕ چھَکھ ژےٚ ژَلی نہٕ کینٛہہ, ژٕ گژھکھ روتلی ؤتھِتھ. اگر کُنہِ جایہِ بَڑِ ٹاس آسہِ گژھان ژےٚ ژَلی دِل, آز ما مورُکھ بیٚیہِ کٲنٛسہِ ہُنٛد مول. مگر کوٗر ژےٚ ٲسی أنٛدۍ أنٛدۍ یِم ژےٚ دِلاسہٕ دِوان ٲسۍ, اوٚش ٲسی وۄتھراوان. واریاہ آیہِ برونٛٹھ کَنہِ یِمو صبرٕچ تلقیٖن کٔرٕن, واریاہ آیہِ برونٛٹھ کَنہِ یِمو کَمرَس تھاپ کٔرٕن. بِلاخرَے مول ووتُے گَرٕ, زِندٕ بَے مۄردَے ووتُے, بُتھ تہِ آسہِ تَس وٕچھمُت. کَتھ اَن یِمو ژےٚ بُتھ أمۍ سُنٛد ہووُے, تِمو آسہِ نہٕ کَفَن تُلمُت پوٗرٕ. ییٚتنَس چٲنِس مٲلِس زخم آسہِ سۄ جاے آسہِ نہٕ مٲلِس, کیٛازِ دوٚپمَس أمِس بِچارِ پیوٚو مُصیٖبت, یِمَن بیٚنٮ۪ن پیوٚو تاوُن. وۄنۍ اگر یِمَن ہاوو یِمَن گژھِ, بیٚیہِ یِمَن گَرِکٮ۪ن بٲژ یِمَن گَرِکٮ۪ن بٲژَن آسٮ۪کھ بُتھ ہومُت کَفنَس منٛز اَصٕل پٲٹھۍ جِنازَس توبوٗدَس منٛز برونٛٹھ کَنہِ, یہِ بُتھ یُس صحیح تہٕ سٲلِم چھُ وٕچھو, کٔرِو ٲخری دیٖدار, کٔرِو سُہ خۄدا حٲفِظ. مگر کوٗر, اَکھ زمانہ اوس, اَکھ بیٚنیا ٲس, اَکھ کوٗرا ٲس, اَکھ مولا اوس, تٔمِس تہِ سوٗزٕ خبر, بیٚنہِ دوٚپُکھ بوے مورہَے, کورِ دوٚپُکھ بابا مورہَے. سۄ اوٚنہَے واپَس بابا, تٔمِس اوٚنُکھ نہٕ واپَس, سۄ ٲس وٕنۍ دِوان قتل گاہ کُن. تٔمۍ سٕنٛدِس بابہٕ سُنٛد طریٖقہٕ اوس یہِ, یُس تہِ قتل گاہَس منٛز پیٚیہِ ہا سُہ اوس دوان گژھان, پَتہٕ اوس گاہے اَڑٮ۪ن پانے اَنہٕ ہا
بہے اس من بایا اصحابن ونان مے دی کریو مدد یم سند بدن تلو یا اس من ہی بدن تلو یمن بینن کور آسن آس یل یہ پی و مدانس من کس آئی دپن ہے یہ کہا گو وچ وس بت اما کس داستان ون یمن بینن یمن کورین دتک نہ اجازت یمن دتک نہ تہ اسو شان غریبا مگر سہی اسو سوت اگر مگر یمن اس شان غریبا اس شان غریبا پہ یمن دتو خیمن نار یم اس سیکی پیٹ بیت یمن اس خوف یمن اس در اگر از گچھو پنن مردن ہندن بدلن پہ شاید لائن با یمن اس تصریح کون دیوا بلکہ یہ کہ آواز کرہن بابا یمن اس چپات لایا تہے اگر محنت پیو مصیبت پیو مشقت پیو مگر اتو زل مستعاو اخرس آر تم تک سوزو نکون وگو حد و سوزو نکون اما کربلا ہس مز سوزو نطور دوپا کہ یم نی وہ قتل گاہ کی یم نی وہ قتل گاہ کی کس قتل گاہ یتنس بدن پہ مجھے اس تت حالتس مز کہا مسلمانا وٹھا دتا ترایت بدلس تری تو پلوا پٹھے کیا جی یہ زخم اگر ام سز کوئی رکھ بین وچھن یہ من نہ گشت بردار کہا یہ ہاں پلوا پرائی ہاں اما تم سوس نو ضرورت آسس کا اگر پنن جان تھوئی ہوتا آسنس سب بدن اس اوریان دولار قتل گا خدا بہتر زانان کت لکو اس تک یمن نے یہ رحم آو کہ یم بینی تو کوری یلی اک بدنس وچھن یمن کس حال گس یہ کس بدن اک چاک چاک گومت اک پارو پارو گومت یم مظلوم کربلا سن مدن مسافر سن پوئی ڈولان یلی یم درائی فریادا دن اک کس ونا یہ کس گومت لب قتل گاس مز یہ کس گومت کوئی ورا بپس بابا اچھے باب سون پرسنا پاک نے کیا جا آلتی ہے ستت مدرس ایمان تو کرو تباہ عشق کرو پنج سے بھی شہید سے اخری دیدہ عشق مجھو پوچھے بھی شہید سن کاسا یہ ہا ونیا ولو ولو اس تھا وہ زخم پر پرد تو وچھو اے میں شہید سن بوت اما آزادارو اے بس ما سار بدنس آت بدنس ما سار بدنس یم چھانا اتا اس تھا وچھو اوپری دینار کر ہو پنیز بولیس پنیز باب سن کہتے وچھو کسار کہتے وچھو کسار کوف کس بار رسمس تھنیز بولیس سوار